پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ۔ تہٕ یہِ دٔلیٖل شروٗع کرنہٕ برونٛہہ چھُس بہٕ تۄہہِ سارنٕے گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، بیٚیہِ واتنٲیِو یہِ دٔلیٖل شیئر کٔرِتھ باقین تام تہِ۔ تہٕ سٲنۍ أزِچ یُس زن دٔلیٖل چھِ، اتھ چھُ ناو دۄدُک دۄدس تہٕ آبُک آبس۔ تۄہہِ آسہِ واریاہ پھِرِ بوٗزمُت دۄدُک دۄدس تہٕ آبُک آبس۔ اتھ پتہٕ کِنۍ کیٛاہ دٔلیٖل چھِ، ؤلِو بوزو۔ دپان، أکِس گامس منٛز ٲسۍ زٕ برہمن روزان۔ یِم ٲسۍ دۄنوَے بٲرۍ بارٕنۍ، یِم ٲسۍ پانہٕ ؤنۍ بٲرۍ بارٕنۍ۔ مٲلۍ سٕنٛدِ مرنہٕ پتہٕ کٔر فنٛد بٲزی کٔرِتھ لۄکٕٹۍ بٲے سٲرٕے دولت پانس تل جمع۔ بوٚڑ بوے اوس سٮ۪ٹھاہ ایٖماندار تہٕ غریٖب بٔڑۍ بٲے اوس اکھ بزٲج ہُنٛد دُکان ترٛوومُت تہٕ پرٛٮ۪تھ رۄپیہِ اوس اکھ آنہٕ نفع کڑان۔ اکہِ دۄہ آس لۄکُٹ بوے تہٕ دوٚپنس، "مےٚ مۄکلٲو سٲرٕے دولت، وُنہِ چھُنہٕ مےٚ نِش کینٛہہ تہِ۔ اگر ژےٚ طاقت چھُے، مےٚ کر تہٕ مدد۔" بٔڑ بٲے دوٚپنس، "بایہِ، مےٚ چھُ مُشکِلن گُزارٕ گژھان۔ خٲر، 1 رۄپے دِمے، اتھ ان دۄد، سُے آس کٕنان۔ دۄہے بننے 2-2 آنہٕ۔ ژےٚ چھُے نہٕ شُرۍ بٲژ تہِ کینٛہہ، لہذا کٔرِتھ کرکھ ژٕ اصل گُزارٕ تہٕ جان پٲٹھۍ گُزارکھ پنٕنۍ زندگی۔ مگر یاد تھٲیزِ، یِنہٕ بے ایٖمٲنی کرکھ۔" لۄکٕٹۍ بٲے رٔٹ یِہے نصیحت تہٕ لوٚگ دۄد کٕننہِ۔ اکہِ دۄہ ژاس دِلس ژوٗر تہٕ ترٛووُن دۄدس آب۔ تہٕ یِتھ پٲٹھۍ کمٲوٕن اکہِ دۄہ 4 آنہٕ تہٕ بیٚیہِ دۄہ بیٚیہِ 4 آنہٕ۔ یِتھ پٲٹھۍ بنیو یہِ اکھ سرمایہ دار تہٕ ترٛووُن اکھ بوٚڑ دۄدٕ دُکان۔ مگر آب روٗد دۄدس سۭتۍ سۭتۍ رلاوان۔ بٔڑۍ بٲے ییٚلہِ یہِ وُچھ، سُہ گوٚو حٲران۔ دوٚپُن، "ایٖماندار چھُ گلان تہٕ بے ایٖمان چھُ پھۄلان۔" یہِ راز دٔریافت کرنہٕ خٲطرٕ گوٚو سُہ اکہِ دۄہ أکِس سادس نِش تہٕ سورُے حال ووٚننس۔ سادوٗ ووٚتھُس، "کۭتیاہ لوٹہٕ آب چھُ ترٛاوان دۄدس منٛز؟" برہمن اوس تھوٚومُت برابر حساب تہٕ ووٚننس، "ییٖتۍ لوٹہٕ۔" سادن دوٚپُس، "کھَن اکھ دۄب تہٕ ترٛاو اتھ منٛز تیُتُے آب، یوٗتاہ تٔمۍ ترٛوومُت چھُ وُنِس تام۔ تہٕ بیٚیہِ کر کٲم، بیٚیہِ وَس پانہٕ اتھ دۄبس منٛز۔" دپان، برہمنن کوٚر یی تہٕ ووٚتھ اتھ دۄبس منٛز۔ برہمنس ووت آب ۂٹِس تام تہٕ سادن دوٚپنس، "وُنہِ چھُنہٕ چٲنۍ بٲے تیوٗت آب ترٛوومُت دۄدس، یوٗت آب أمِس پھاٹوِتھ ہیٚکہِ ہے۔ ژٕ نیر گژھ، آبہٕ لوٹن گژھ تھاوان حساب تہٕ دۄبس منٛز ترٛاوان۔ یُتھُے آب برابر یِیہِ تہٕ برہمن پھٹہِ پانے اتھ آبس منٛز، یعنی أمۍ سٕنٛز دولت گژھِ سٲرٕے تباہ تہٕ برباد۔" دپان، ییٚلہِ آب گوٚو برابر تہٕ قۄدرتُک کرُن، امہِ دۄہ شامن بٲگۍ تھوو أمۍ برہمنن سورُے سامانہٕ تہٕ رۄپیہِ سنبھٲلِتھ دُکانس منٛز۔ تہٕ تٔمۍ، یِم زن تٔمِس تتہِ تِم اَڑٕ دٔزۍ زِنہِ ہیٚرِ آسہٕ، تِم ترٛاوٮ۪ن وانس منٛز، یِمو سۭتۍ سُہ دۄد کاران اوس۔ اَڑٕ دٔزۍ زِنہِ ہیٚرِ أکِس ژاو زٮ۪تہٕ تہٕ دپان، سورُے دُکان روٚٹ نارن تہٕ بے ایٖمان برہمن سُنٛد سرمایہِ گوٚو سورُے ضایع۔ خٲلی روٗز أمِس نِش 1 رۄپے تہٕ 4 آنہٕ، یعنی 1 رۄپے ٲسٕس بٲے سٕنٛز تہٕ 4 آنہٕ ایٖماندٲری ہُنٛد نفع۔ أتھۍ چھِ وَنان دۄدُک دۄدس تہٕ آبُک آبس۔ یہِ ٲس سٲنۍ أزِچ دٔلیٖل۔ وۄمید چھِ تۄہہِ آسہِ یہِ ٹارِ کھٔژمٕژ۔ اکھ بیٛاکھ دٔلیٖل ہٮ۪تھ سپدِ تۄہہِ سۭتۍ جلد مُلاقات۔ توٚتام تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔